سورة البینہ چھُ مدنی، 8 آیہِ کریمہ۔ بسم اللہ الرحمن الرحیم۔ لم یکن الذین کفروا من اہل الکتاب والمشرکین منفکین حتی تأتیہم البینہ۔ یِم لوٗکھ اہلِ کتابو تہٕ عربہٕ کیو مشرکو أنٛدرٕ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ سوزنہٕ یِنہٕ برونٛٹھ کٲفِر ٲسۍ، تِم ٲسۍ نہٕ پننہِ کفر و شرکہٕ نِش پتھ روزوٕنۍ، یوٚتام نہٕ تِمن نِش واتہِ ہے نٔنۍ تہٕ واضح دلیل۔ رسول من اللہ یتلو صحفا مطہرة فیہا کتب قیمة۔ سۄ واضح دلیل گٔیہِ پیغمبرا خدایہِ سٕنٛدِ طرفہٕ، سُے آسہِ ہے پران تِمن پٮ۪ٹھ پاک و پٲکیزٕ سوٗرٕ تہٕ مضامین، یِمن منٛز برونٛٹھمٮ۪ن نٲزِل کرنہٕ آمژن آسمٲنی کتابن ہٕنٛدۍ درست مضامین لیکھمٕتۍ تہٕ درج آسہن کرنہٕ آمٕتۍ۔ یعنی تِمن کٲفرن ہُنٛد کفر اوس تیوٗت سخت تہٕ شدید کہِ تِہُنٛد سُہ جہل تہٕ کفر ہیٚکہِ ہے نہٕ دوٗر سپدِتھ بٔڑِس عظیم الشان پیغمبر سٕنٛدِ سوزنہٕ ورٲے۔ تمی مۄکھٕ سوٗز اللہ تعالیٰ ہن تِمن پٮ۪ٹھ اتمامِ حجت کرنہٕ خٲطرٕ سُہ عظیم الشان پیغمبر حضرت محمد صلی اللہ علیہ وسلم قرآن مجید ہٮ۪تھ، جلیل القدر اکھ کتابہ ہٮ۪تھ۔ وۄنۍ اوس لٲزم کہِ تِم زانہن اتھ غنیمت، تِمن کرہن تلقی بالقبول تہٕ تِمن انہن ایمان۔ مگر یِمو أنٛدرٕ یِم اہلِ کتاب یہود و نصارہ ٲسۍ، تِمن گٔیہِ گٹہٕ۔ وۄنۍ چھنہٕ بیٚین کٲفرن ہٕنٛز کتھٕے۔ وما تفرق الذین اوتوا الکتاب الا من بعد ما جاءتہم البینہ۔ مختلف تہٕ الگ الگ سپٕدۍ نہٕ اہلِ کتاب، مگر تِمن نِش واضح دلیل واتنہٕ پتہٕ، یعنی حضرت نبی کریم صلی اللہ علیہ وسلم۔ تمہِ برونٛٹھ ٲسۍ تِم متحد تہٕ متفق تِہنٛدِس حقس اندر، بغض و عناد سببہٕ کٔرٕکھ تِمن انکار تشریف اننہٕ پتہٕ۔ اڑیو اوٚن ایمان، اڑیو کوٚر انکار۔ یُتھ جلیل القدر تہٕ یِژھ عظیم الشان کتاب وٲتِتھ گوٚژھ تِہُنٛد دینِ حقس، یعنی اسلامس پٮ۪ٹھ مجتمع تہٕ متفق سپدُن، پنٕنۍ برونٛٹھِم سٲری اختلافات ترٛاوٕنۍ۔ تمہِ بدلہٕ سپٕدۍ تِمن تِہنٛدِ تشریف آوری پتے پانہٕ وٲنۍ سخت اختلاف۔ وما امروا الا لیعبدوا اللہ مخلصین لہ الدین حنفاء۔ حالانکہ تِمن لوٗکن اوس برونٛٹھمٮ۪ن کتابن اندر یِہوے حکم کرنہٕ آمُت کہِ عبادت کٔرِو اللہ تعالیٰ ہس یِتھ پٲٹھۍ کہِ عبادت زٲنِو خاص تہٕ سزاوار تٔسۍ یٲژ، باقی بٲطل دیٖنو نِش یکسوٗ تہٕ الگ سپدِتھ۔ ویقیموا الصلاۃ ویؤتوا الزکاۃ، بیٚیہِ اوس تِمن حکم کرنہٕ آمُت نماز برپا تھاونُک، بیٚیہِ مالٕچ زکوٰۃ ادا کرنُک۔ وذلک دین القیمہ، یِہوے چھُ مضبوٗط تہٕ محکم ملت، یتھ پٮ۪ٹھ سٲری حضرات انبیاء پکان آے۔ ان الذین کفروا من اہل الکتاب والمشرکین فی نار جہنم، بے شک یِمو اہلِ کتابو أنٛدرٕ انکار کوٚر پیغمبر برحقس، بیٚیہِ مشرک، تِم واتن سٲری جہنمس اندر۔ خالدین فیہا، ییٚتہِ تِمن ہمیشہٕ روزُن چھُ۔ اولئک ہم شر البریہ، یِمے لوٗکھ کیٛاہ گٔے ساروی مخلوٗقو أنٛدرٕ بدتر۔ ان الذین آمنوا وعملوا الصالحات اولئک ہم خیر البریہ، بے شک یِمو لوٗکو ایمان اوٚن خدایس تہٕ تہنٛدِس پیغمبرس، بیٚیہِ یِمن چیٖزن ایمان انُن لٲزم چھُ، بیٚیہِ کَرٮ۪کھ رٕژ عملہٕ، تِمے لوٗکھ کیٛاہ گٔے ساروی مخلوٗقو أنٛدرٕ بہتر۔ جزاؤہم عند ربہم جنات عدن تجری من تحتہا الانہار، مزوٗرۍ تہٕ جزا تِہُنٛد چھُ تِہنٛدِس پروردگارس نِش تِم جنت یِمن بٔنۍ کِنۍ کۄلہٕ پکان آسن، خالدین فیہا ابدا، تِمنٕے جنتن منٛز روزن تِم ہمیشہٕ ابدالآباد۔ رضی اللہ عنہم ورضوا عنہ، اللہ تعالیٰ روزِ تِمن نِش رٲضی، تِم روزن اللہ تعالیٰ ہس نِش خۄش تہٕ رٲضی۔ ذالک لمن خشی ربہ، یہِ جنت تہٕ رضامندی ہُنٛد خلعت یی تٔسۍ عطا کرنہٕ یُس پننِس خدایس کھوژان آسہِ، یعنی یہِ تھوٚد مقام یی نہٕ عطا کرنہٕ مگر تٔسۍ یُس پننِس پروردگار سٕنٛزِ بیزٲری کھوژان آسہِ۔ سورہ زلزال چھُ مدنی، 8 آیہ کریمہ۔ بسم اللہ الرحمن الرحیم۔ اذا زلزلت الارض زلزالہا۔ ییٚلہِ زمیٖن پننہِ ذٲتی سخت حرکت سۭتۍ ألراونہٕ ییہِ، ییٚمہِ کہِ صدمہٕ سۭتۍ کانٛہہ عمارتھا، کانٛہہ کوہا تہٕ کانٛہہ کُلا زمیٖنس پٮ۪ٹھ باقی روزِ نہٕ۔ سٲری سنیر تہٕ تھزر سپدن برابر تہٕ ہموار، یُتھ محشرُک میدان لوٗکن ہٕنٛدِ سمنہٕ خٲطرٕ صاف سپدِ۔ یہِ سپدِ ییٚلہِ پوغس منٛز دوٚیِم پھۄکھ دِنہٕ ییہِ۔ واخرجت الارض اثقالہا، ییٚلہِ زمیٖن پنٕنۍ سٲری گوٚبۍ گوٚبۍ چیٖز نٮ۪بر دی دٲرِتھ، مثلاً انسان یا سۄن تہٕ رۄپھ وغٲرٕ۔ وقال الانسان ما لہا، یہِ حالت وٕچھِتھ گژھن کٲفِر انسان حیران، دپنہِ لگن، یتھ زمیٖنس کیٛاہ سنا گُزریو؟ یوٗت بُنیُل کیٛازِ آو؟ یِم أنٛدرِم چیٖز کیٛاہ سنا زِ دِتِن نٮ۪بر بٔرِتھ؟ یومئذ تحدث اخبارہا، تمہِ دۄہ ونہِ زمیٖن پننہِ سارے رٕژٕ تہٕ یچھ خبرٕ۔ تِم سٲری واقعات یِم بنی آدمن، یعنی انسانن ہٕنٛدِ اتھٕ زمیٖنس پٮ۪ٹھ واقع سپٕدمٕتۍ آسن۔ مثلاً زمیٖن دی بیان کہِ فلٲنۍ شخصن پٔر مےٚ پٮ۪ٹھ نٮ۪ماز، فلٲنۍ شخصن کٔر مےٚ پٮ۪ٹھ ژوٗر، فلٲنۍ شخصن کوٚر مےٚ پٮ۪ٹھ زنا، فلٲنۍ شخصن کوٚر مےٚ پٮ۪ٹھ خوٗنہِ ناحق، وغیرہ وغیرہ۔ بأن ربک اوحی لہا، کیازِ تس زمیٖنس آسہِ تُہنٛدۍ پروردگارن یِہوٚے حُکم کوٚرمُت۔ یعنی أزکہِ زمانہٕ کہِ اصطلاح موٗجوٗب بوز ژٕ یِتھ پٲٹھۍ کہِ یِمہٕ یِمہٕ کامہِ لوٗکھ اتھ زمیٖنس پٮ۪ٹھ کران چھِ، رٕژٕ یا یچھ، تِمن سارنٕے کامٮ۪ن ہُنٛد ریکارڈ چھُ برنہٕ یِوان زمیٖنس اندر۔ تِمے ریکارڈ چھِ موجود تہٕ محفوظ تھاونہٕ یِوان۔ قیامتُک دۄہ یِن تِمے ریکارڈ مٕژراونہٕ۔ زمیٖنس منٛز چھُ اللہ تعالیٰ ہن اکھ مادہ، اکھ مسالہ اکھ پٲدٕ کوٚرمُت، یُس مسالہٕ مصورین، فوٹوگرافرز شیٖشس مٔتھِتھ تصویر تُلان چھِ۔ سُہ مسالہٕ چھُ پوٗرٕ پوٗرٕ اتھ زمیٖنس منٛز موجود۔ لہذا اتھ زمیٖنس پٮ۪ٹھ یُس شخصا کانٛہہ کٲمہ چھُ کران، خدایہِ سٕنٛدِ حُکمہٕ سۭتۍ چھےٚ تمِچ صوٗرت، شکل تہٕ فوٹو زمیٖنس اندر خود بخود وۄتھان۔ تِمے ریکارڈ تہٕ تِمے تصویر یِن بطور شہادت قیامتُک دۄہ پیش کرنہٕ۔ چنانچہ حدیث شریفس منٛز چھُ صحیح ترمذی وغیرہ کتب احادیثن اندر کہِ ییٚمۍ شخصن زمیٖنس پٮ۪ٹھ کانٛہہ رٕژ یا یچھ عملہ کٔرمٕژ آسہِ، زمیٖن دی تمِچ گوٲہی خدایس برونٛٹھ کنہِ۔ یومئذ یصدر الناس اشتاتا لیروا اعمالہم، تمہِ دۄہ نیرن واپس مختلف جمٲژ حساب دِتھ مختلف جاین کُن۔ نیکوکار با ایمان گژھن جنتس کُن، کٲفر تہٕ مشرک یِن واتناونہٕ جہنمس کُن، یُتھ سٲری پننٮ۪ن عملن ہُنٛد پھل تُلن۔ ومن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة شرا یرہ۔ پس یُس شخصا أکِس ذرس برابر دُنیاہس اندر رٕژ کٲمہ کرِ، تتھ تہِ لبہِ سُہ ٲخرتس اندر۔ بیٚیہِ یُس شخصا أکِس ذرس برابر بدی کرِ دُنیاہس اندر، تتھ تہِ لبہِ سُہ ٲخرتس اندر۔ بشرطیکہِ سۄ نیکی یا بدی آسہِ تتھ وقتس تام باقی۔ ورنہ ہرگاہ نیکی تہنٛدِ کفر سۭتۍ ختم آسہِ گٔمٕژ، یا آسہِ ایمان و توبہٕ سۭتۍ سۄ بدی یا شر زٲیِل سپُدمُت، تیٚلہِ چھِ بدل کتھ۔ تیٚلہِ آسہِ نہٕ سُہ خیر خیر روٗدمُت، سُہ شر شر روٗدمُت۔ ییٚلہِ نہٕ مدارِ حُکم آسہِ روٗدمُت، تیٚلہِ آسہِ نہٕ حُکم تہِ کُنہِ روٗدمُت۔ سورہ عادیات چھُ مکی، 11 آیہ کریمہ۔ بسم اللہ الرحمن الرحیم۔ والعادیات ضبحا۔ قسم چھُ تِمن گُرٮ۪ن ہُنٛد یِمن دور تُلنہٕ وِزِ پھرٛکھ کھسان چھُ۔ فالموریات قدحا۔ توپتہٕ چھُ قسم تِمن گُرٮ۪ن ہُنٛد یِم کنٮ۪ن پٮ۪ٹھ نال دار پڈر تراونہٕ سۭتۍ ریہہ تراوان چھِ۔ فالمغیرات صبحا۔ توپتہٕ چھُ قسم تِمن گُرٮ۪ن ہُنٛد یِم صبحٲے پگہٲے چھِ دُشمنن پٮ۪ٹھ وٲتِتھ پٮ۪وان، توپتہٕ تِمن لوٗٹھ تہٕ غارت کران۔ فاثرن بہ نقعا۔ بیٚیہِ یِم گُرۍ تَمہِ ساتہٕ گرد و غبار چھِ تُلان۔ فوسطن بہ جمعا۔ توپتہٕ چھِ تَمی وقتہٕ دُشمنن ہٕنٛدِس جماعتس تہٕ لشکرِ منٛز اژان۔ یِمن قسمن ہُنٛد جواب چھُ، یعنی یِم قسم آیہِ ہاونہٕ یتھ کتھِ پٮ۪ٹھ کہِ إن الإنسان لربه لكنود، پٔزۍ پٲٹھۍ یہِ کٲفِر انسان چھُ پننِس خدایہِ سٕنٛز ناشُکری کران۔ وإنه على ذلك لشهيد، بیٚیہِ چھُ بے شک انسان پانہٕ تتھ پٮ۪ٹھ مطلع تہٕ گواہ۔ وإنه لحب الخير لشديد، بیٚیہِ چھُ بے شک انسان مالہٕ کِس محبتس اندر سٮ۪ٹھاہ مضبوٗط، تمی چھُس نہٕ کینٛہہ تہِ درینٹھ یِوان۔ مالہٕ کِس محبتس اندر چھُ تیُتھ بوٚڑمُت، غرق گوٚمُت کہِ مُنعمِ حقیٖقی سٕنٛز نعمت چھس نہٕ بوزنَے یِوان۔ أفلا يعلم إذا بعثر ما في القبور، کیٛاہ سنا أمِس انسانس چھُنا سُہ وقت ژٮ۪تسٕے، ییٚمہِ وقتہٕ قبرو منٛزٕ پرٛٲٹِتھ کڑنہٕ یی تہِ سورُے یہِ تتھ منٛز آسہِ، مُردٕ وغیرہ۔ وحصل ما في الصدور، بیٚیہِ یی نٔنراونہٕ تہِ سورُے یہِ سیٖنن تہٕ دِلن منٛز آسہِ۔ إن ربهم بهم يومئذ لخبير، پٔزۍ پٲٹھۍ تُہُنٛد پروردگار آسہِ تَمہِ دۄہ تُہنٛدٮ۪ن سارنٕے حالاتن پٮ۪ٹھ باخبر تہٕ پوٗرٕ وٲقف۔ سُہ دِیہِ تِمن سُہ بدلہٕ یُس تِمن شوٗبہِ۔ سورہ قارعہ چھُ مکی، 11 آیہِ کریمہ۔ بسم اللہ الرحمن الرحیم۔ القارعة ما القارعة۔ قیامت یۄس ژیٹوٕنۍ چھےٚ دِلن ہیبت سۭتۍ، یۄس زر پاوٕنۍ چھےٚ کنن خطرناک کرٛٮ۪کو سۭتۍ، ژےٚ کیٛاہ وَنے بہٕ، سُہ دۄہ کوتاہ مُشکِل چھُ۔ وما أدراك ما القارعة، کُس چیٖز زٲنراوی ژےٚ کہِ کوتاہ خطرناک چھُ سُہ قیامتُک دۄہ۔ يوم يكون الناس كالفراش المبثوث، ییٚمہِ دۄہ لوٗکھ آسن چھِکنہٕ آمٕتۍ پونپر ہی، یِتھ پٲٹھۍ پونپر چھِ انہِ گٹہِ منٛز نارٕ کِس گاشس کُن سٔمِتھ یِوان، توپتہٕ تتھ نارس منٛز پان زالان۔ یِتھے پٲٹھۍ آسن کٲفِر تہٕ نافرمان لوٗکھ جہنمس منٛز دزنہٕ خٲطرٕ ؤسۍ پٮ۪وان۔ وتكون الجبال كالعهن المنفوش، بیٚیہِ آسن کوہ دونہٕ آمُت پھمب ہی، یوٚتانۍ تِم تہہ بتہہ زٔمیٖنس سۭتۍ دبہٕ بیہن۔ فَأَمَّا مَنْ ثَقُلَتْ مَوَازِينُهُ، پس ییٚمہِ سٕنٛدٮ۪ن نیٖکین ہُنٛد پوتُر گوٚب لگہِ، یعنی سُہ آسہِ با ایمان، فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ، سُہ واتہِ تسلی بخش آرامس اندر۔ وَأَمَّا مَنْ خَفَّتْ مَوَازِينُهُ، وۄنۍ ییٚمہِ سٕنٛدٮ۪ن نیٖکین ہُنٛد پوتُر لۄتہِ، یعنی سُہ آسہِ کٲفِر، فَأُمُّهُ هَاوِيَةٌ، تٔمۍ سٕنٛدِ روزنٕچ جاے آسہِ ہاویہ، یعنی جہنمُک بۄنِم طبقہٕ۔ وَمَا أَدْرَاكَ مَا هِيَهْ، ژےٚ کُس چیٖز زٲنراوی سُہ ہاویہ کیٛاہ چھُ؟ نَارٌ حَامِيَةٌ، سُہ چھُ گرم کرنہٕ آمُت نار۔ نار چھُ گرمٕے، مگر سُہ آسہِ بیٚیہِ گرم کرنہٕ آمُت۔ بیٚیہِ نار زن نہٕ آسن تتھ نسبت گرمٕے۔ سورہ تکاثر چھُ مکی، 8 آیہ کریمہ۔ بسم اللہ الرحمن الرحیم۔ أَلْهَاكُمُ التَّكَاثُرُ۔ دُنیٲوی سامانس پٮ۪ٹھ فخر کرنن کٔرِوٕ تُہۍ غٲفِل ٲخرت نِشہِ۔ حَتَّىٰ زُرْتُمُ الْمَقَابِرَ، یوٚتام تُہۍ وٲتِو قبرن منٛز۔ کَلَّا، یِم دُنیٲوی چیٖز چھِنہٕ ہرگز قٲبلِ فخر، یِمو چیٖزو سۭتۍ گژھِ نہٕ تھٮ۪کُن ہرگز۔ بیٚیہِ چھُنہٕ ٲخرت ہرگز مٔشراونس تہٕ اِنکارس قٲبِل۔ سَوْفَ تَعْلَمُونَ، تۄہہِ سپدِ جلدی قبرن منٛز واتوُنُے سورُے معلوٗم۔ ثُمَّ كَلَّا سَوْفَ تَعْلَمُونَ، بیٚیہِ سو ونان کہِ یِم چیٖز ہرگز تھٮ۪کنس قٲبِل چھِنہٕ، ٲخرت غفلتس تہٕ اِنکارس قٲبِل چھُنہٕ۔ تۄہہِ سپدِوٕ برونٛٹھ پہن جلدی معلوٗم، ییٚلہِ قبرو منٛز نیٖرِتھ میدانِ محشرس منٛز وٲتِو۔ کَلَّا، ترٛیٚیمہِ پھِرِ سو بیٚیہِ تۄہہِ متوجہ کران کہِ یِم دُنیٲوی چیٖز تھٮ۪کنس تہٕ فخر کرنس قٲبِل چھِنہٕ، ٲخرت قٲبلِ غفلت و اِنکار چھُنہٕ۔ لَوْ تَعْلَمُونَ عِلْمَ الْيَقِينِ، ہرگاہ تُہۍ لوٗکھ یِم کتھٕ پوٗرٕ زٲنِہِو، علم الیقین پٲٹھۍ، صحیح دلیلو سۭتۍ، یِمن دلیلن ہٕنٛز متابعت کرٕنۍ لٲزمی ٲس، تیٚلہِ سپدِہِو نہٕ فخر و مباہاتس اندر مشغول سپدِتھ ٲخرت نِش غٲفِل تہٕ بے پرواہ۔ لَتَرَوُنَّ الْجَحِيمَ، قسمِ خدا، تُہۍ وٕچھِوُن ضروٗر ٲخرتس اندر نارِ جہنم۔ ثم لترونها عین الیقین، تو پتہٕ چھُسو بیٚیہِ تٲکیٖد خٲطرٕ فرماوان، قسم ہٲوِتھ کہِ تُہۍ وٕچھِو ضروٗر جہنم یقیٖنچہِ نظرِ بلا شک و تردد۔ ثم لتسألن یومئذ عن النعیم، تو پتہٕ یی تمہِ دۄہ تۄہہِ سارنٕے پرٛژھنہٕ نعمتن ہُنٛد۔ حدیث شریف چھُ بروایت طبرانی بیٚیہِ ابن حبان از حضرت عبداللہ ابن عباس، یِمو فرموو کہِ اکہِ دۄہ آے دُپہر کہِ وقتہٕ سخت گرمی اندر حضرت ابو بکر صدیق مسجد نبویس اندر۔ تو پتہٕ بوٗز حضرت عمرن، تِم تہِ آے۔ ابو بکر صدیقن پرٛژھ یِمن، یتھ گرمی اندر کٔمۍ حض چیٖزن کٔڑِوٕ تُہۍ گرٕ منٛزٕ؟ تِمو فرمووُس، بہٕ کوٚڑُس نہٕ کُنہِ چیٖزن بۄچھِ ہٕنٛدِ سختی ورٲے۔ تِمو فرمووُس، قسمِ خدا، بہٕ تہِ درٛاس گرٕ منٛزٕ بۄچھِ ہٕنٛدی سختی سببہٕ۔ یِم ٲسۍ پانہٕ ؤنۍ کتھے کران، اتی اوٚن تشریف حضرت نبی کریم صلی اللہ علیہ وسلمو۔ تِمو تہِ پرُژھ یِمن دۄن صاحبن، تُہۍ کِتھ پٲٹھۍ درٛٲوٕ گرو منٛزٕ یتھ تاپہٕ کرایہِ اندر؟ تِمو کوٚرکھ عرض، أسۍ حض درٛاے محض بۄچھِ ہٕنٛدِ سختی سببہٕ۔ تِمو فرمووُکھ، قسم چھُ مےٚ تس پروردگار سُنٛد یس اتھِ میون روح چھُ، بہٕ تہِ کوٚڑُس نہٕ کُنہِ چیٖزن بۄچھِ ورٲے۔ تو پتہٕ آیہِ یِم ترٛیٚشوَے صاحب حضرت ابو ایوب انصٲری سُنٛد گرٕ۔ تِمو کوٚرہکھ پیش خٔزٕر کُلیُک اکھ شاخہ، یتھ منٛز پرٛٮ۪تھ قٕسمٕکۍ خٔزٕر ٲسۍ۔ بیٚیہِ اوٚنہکھ آبِ سرد، بیٚیہِ اوٚنہکھ بُزمُت ماز۔ امی ساتہٕ فرموو نبی کریمن صلی اللہ علیہ وسلم، "هذه النعیم الذی تسألون عنها یوم القیامہ"، یعنی یِہے کیٛاہ گٔیہِ سۄ نعمت ییٚمیُک تۄہہِ پرٛژھنہٕ یی قیامتُک دۄہ۔ یہِ کتھ گُزرے یِمن صاحبن دشوار۔ تو پتہٕ فرمووکھ، "اذا اصبتم مثل هذا او ضربتم بایدیکم"، ییٚلہِ تۄہہِ یِژھ نعمتھا واتان آسہِ، تو پتہٕ ٲسِو تُہۍ سۄ کھٮ۪وان، تمہِ ساتہٕ گژھِ پرُن تُہُنٛد بسم اللہ۔ ییٚلہِ تُہۍ کھٮ۪تھ سیر سپدان ٲسِو، تو پتہٕ گژھِ تُہُنٛد پرُن، "الحمد للہ الذی اشبعنا وانعم علینا وافضل"۔ حمد بٔنۍ تس پروردگارس، ییٚمۍ اسہِ نعمت عطا کٔر، سۄے کٔرٕن رٕژ نعمت عطا۔ "فإن هذا کفاف هذا"، یی پرُن چھُ امہِ نعمتُک بدل۔ سورة العصر چھُ مکی، ترٛےٚ آیے کریمہ۔ بسم اللہ الرحمن الرحیم۔ سورہ والضحیٰ کِس تمہیدس اندر یِمن ضروٗری کتھن ہُنٛد ذِکر کرنہٕ آو، تِمو أنٛدرٕ چھِ اکھ کتھ کہِ پنٕنۍ عمر گژھِ نہٕ ضایع کرٕنۍ بیہوٗدٕ کامٮ۪ن اندر، بلکہِ گژھِ عمر صرف کرٕنۍ طاعت و نیکین اندر۔ والعصر، عصر چھِ ونان زمانس، یعنی قسم چھُ زمانُک، یتھ منٛز انسان سٕنٛز عمر تہِ دٲخل چھےٚ، یتھ عمرِ اندر سُہ تحصیلِ کمالات و سعادات کٔرِتھ ہٮ۪کان چھُ۔ گویا یہِ عمر چھِ تہنٛدِ خٲطرٕ بے بہا متاع اکھ۔ یا چھُ قسم عصر کہِ وقتہٕ چہِ نمازِ ہُنٛد، کیازِ تتھ متعلق فرموو اللہ تعالیٰ ہن صلاة الوسطیٰ۔ حدیث شریفس منٛز چھُ صلاة الوسطیٰ گٔے دِگر نماز۔ بیٚیِس حدیث شریفس منٛز چھُ آمُت، یس أکِس نمازِ دِگر فوت سپدِ تہٕ پرنُک موقعہٕ یِیَس نہٕ، تس چھُ تیوٗت نۄقصان واتان، زن تٔمِس اہل و عیال تہٕ مال و دولتس لوٗٹھ کرنہٕ آو۔ یہِ قسم چھُ یتھ کتھِ پٮ۪ٹھ کہِ ان الانسان لفی خسر، پٔزۍ پٲٹھۍ انسان چھُ عمر پنٕنۍ ضایع کرنہٕ کہِ وجہ بٔڑِس نۄقصانس اندر۔ الا الذین آمنوا وعملوا الصالحات، مگر یِمو لوٗکو ایمان اوٚن تہٕ یقین کوٚر، بیٚیہِ کَرٮ۪کھ رٕژ عملہٕ۔ وتواصوا بالحق وتواصوا بالصبر، بیٚیہِ کٔرٕکھ اکھ أکِس وصیت پٔزِس اعتقادس تہٕ پٔزِس دیٖنس پٮ۪ٹھ قٲیِم روزنٕچ، بیٚیہِ کٔرٕکھ اکھ أکِس وصیت صبرٕچ، یعنی اعمالن پٮ۪ٹھ پابندی کرنٕچ، دین اسلام لوٗکن واتناونس اندر محنت تہٕ مشقتس پٮ۪ٹھ صبر کرنٕچ۔ یعنی انسانس چھےٚ نۄقصان نِش بچنہٕ خٲطرٕ ژۄن کتھن ہٕنٛز ضروٗرت۔ اکھ گژھِ خدا و رسول خدا، خدا و رسول خداس پٮ۪ٹھ ایمان انُن، بیٚیہِ گژھِ تٕہنٛدٮ۪ن ارشاداتن تہٕ ہدایاتن پٮ۪ٹھ، بیٚیہِ تٕہنٛدٮ۪ن وعدن پٮ۪ٹھ، ادٕ تِم دُنیاہس متعلق ٲسۍتن یا ٲخرتس متعلق ٲسۍتن، یقین کرُن۔ دوٚیُم گژھِ نہٕ امہِ یقینُک اثر دِل و دٮ۪ماغسٕے تام تھاوُن، بلکہِ گژھِ امہِ یقینُک اثر اعضاو تہٕ تانو سۭتۍ تہِ ظٲہِر کرُن، بلکہِ گژھِ أمۍ سٕنٛز عملی زندگی آسٕنۍ أمۍ سٕنٛدِ دِل کہِ ایمانُک ٲیِنہٕ۔ ترٛیٚیِم گوٚو، أمۍ سُنٛد گژھِ نہٕ خاص پننہِ ذات کِسٕے اصلاح و فلاحس پٮ۪ٹھ قناعت کرُن، بلکہِ گژھِ قوم و ملتُک اجتمٲعی مفاد پیش نظر تھاوُن۔ ییٚلہِ زٕ مُسلمان پانہٕ وٲنۍ مُلاقات کرن، تِہُنٛد گژھِ پننہِ قول و فعلہٕ سۭتۍ پٔزِس دیٖنس تہٕ پرٛٮ۪تھ معاملس مُتعلق پزر تہٕ صداقت اختیار کرنُک تٲکیٖد کرُن۔ ژوٗرِم گوٚو، پرٛٮ۪تھ أکۍ سٕنٛز گژھِ بیٚیِس شخصس یِہے نصیحت تہٕ وصیت کرٕنۍ کہِ پزِ کِس معاملس تہٕ شخصی یا قومی اصلاح چہِ وتہِ اندر یِم تکلیف تہٕ یِم سختی تہٕ دشوٲری پیش یِن یا خلاف طبیعت پیٚیہِ بعضے چیٖزن پٮ۪ٹھ تحمل کرُن، تِمن پٮ۪ٹھ گژھِ صبر و استقامت سۭتۍ کٲم ہیٚنۍ۔ کُنہِ صوٗرتس اندر گژھِ نہٕ نیکین کُن پاد پوٚت پھیرُن تہٕ سُس سپدُن۔ یِم خۄش قسمت لوٗکھ یِمن ژۄن صفتن ہٕنٛدۍ جامع آسن، پانہٕ کٲمِل ٲسِتھ بیٚین لوٗکن کٲمِل بناونٕچ کوٗشش کرن، تِہُنٛد ناو روزِ ہمیشہِ وجوٗد کِس دفترس اندر موجوٗد۔ تِہنٛدۍ آثار روزن بطور باقیات الصالحات تِہنٛدِس اجر و ثوابس ہمیشہِ ترقی دِوان۔ حقیقتس اندر چھُ یہِ مختصر تہٕ لۄکُٹ سورہ شریفہ، مگر ساری دیٖن و حکمتُک خلاصہٕ تہٕ جوہر۔ حضرت امام شافعی رحمۃ اللہ علیہ ٲسۍ فرماوان کہِ ہرگاہ ساری قرآن مجید أنٛدرٕ یِہوے اکھ سورہ شریف پرنہٕ یی ہے، عٲقل، دانا تہٕ سمجھدار بندن ہٕنٛدِ خٲطرٕ اوس یِہوے اکھ سورہ شریف کٲفی۔ بزرگانِ دین، سلف صالحین ٲسۍ پانہٕ وٲنۍ ملاقاتہٕ وِزِ اکھ أکِس یہِ سورہ شریف بوزناوان۔ سورہ ہمزہ چھُ مکی، نو آیہ کریمہ۔ بسم اللہ الرحمن الرحیم۔ ویل لکل ہمزۃ لمزہ۔ وٲل تہٕ افسوس تس شخص سٕنٛدِ خٲطرٕ یُس عٲب پھِران آسہِ، یُس غیبت کران تہٕ طعنہٕ دِوان آسہِ۔ الذی جمع مالا وعددہ، یُس غایت درجہ طامع تہٕ حریص آسہِ، تٔمی آسہِ مال جمع کران، سُے آسہِ گرِ گرِ گٔنٛزٕرۍ گٔنٛزٕرۍ تھاوان۔ تٔمۍ سٕنٛدِ یہِ کرنہٕ أنٛدرٕ چھُ معلوم سپدان کہِ یحسب ان مالہ اخلدہ، سُہ چھُ گُمان کران تہٕ خیال تھاوان کہِ أمۍ سُنٛد مال پوشناوِ أمِس، یعنی زِندٕ تھاوٮ۪س ہمیشہِ۔ کلا، تہِ بنہِ نہٕ ہرگز۔ نہ روزِ یہِ شخص تہٕ نہ روزِ أمۍ سُنٛد یہِ مال و دولت۔ لینبذن فی الحطمہ، قسمِ خدا، سُہ یی دٲرِتھ دِنہٕ، ژھٹہٕ ترٛاوٕنِس تہٕ کوٗچہِ کوٗچہِ کَرٕوٕنِس نارس اندر۔ وما ادراک ما الحطمہ، تۄہہِ کُس چیٖز زٲنراوِ سُہ کوٗچہِ کوٗچہِ کَرٕوُن نار کیٛاہ گوٚو؟ بوٗزِو، أسۍ کرو بیان۔ نار اللہ الموقدۃ التی تطلع علی الافئدہ۔ سُہ چھُ خدایہِ سُنٛد سُے نار یُس تُہنٛدِ حُکمہٕ زالنہٕ آمُت چھُ، یُس نار بدنن سۭتۍ لگوُنُے دِلن پٮ۪ٹھ اثر کرِ۔ انہا علیہم موصدۃ فی عمد ممددہ۔ پٔزۍ پٲٹھۍ سُہ نار آسہِ تِمن پٮ۪ٹھ ٹھانڈ دِنہٕ آمُت، تَمِکۍ دروازٕ آسن بنٛد کرنہٕ آمٕتۍ، ییٚمہِ أنٛدرٕ نہٕ نیٖرتھٕے ہیٚکہِ کانٛہہ۔ تِمے آسن گنٛڈ پھِرِتھ تھاونہٕ آمٕتۍ نارٕ کٮ۪ن زیٖٹھٮ۪ن تھمن سۭتۍ۔ سورۃ الفیل چھُ مکی، پانٛژھ آیہ کریمہ۔ بسم اللہ الرحمن الرحیم۔ الم تر کیف فعل ربک باصحاب الفیل۔ حبشہ کِس پادشاہ سٕنٛدِ طرفہٕ اوس یمنس اندر اکھ حٲکم، تس اوس ابرہہ ناو۔ سُہ اوس عیسٲے، تٔمی اوس یمنس منٛز بمقامِ صنعاء اکھ کنیسہ، یعنی عیسائین ہُنٛد اکھ گرجا تعمیٖر کوٚرمُت، یتھ بے شمار ہار گاجمژٕ آسن، یتھ متصل راحتُک سامان تہٕ دلکشی ہُنٛد سامان اوسُن مہیا کوٚرمُت، یُتھ تمی سۭتۍ لوٗکن ہٕنٛدۍ دِل تتھ کُن رٲغب سپدن تہٕ مکہ کِس کعبس پرٛژھِ نہٕ کانٛہہ تہِ۔ تٔمِس اوس خیال کہِ یِتھ پٲٹھۍ لوٗکھ چھِ خانہ کعبہ کہِ زیارت خٲطرٕ گژھان، یِتھے پٲٹھۍ گوٚژھ لوٗکن ہُنٛد ییٚمہِ گرجہِ خٲطرٕ تہِ یُن۔ چنانچہ پرٛٮ۪تھ دفعہٕ کرنووُن امیُک اعلان۔ عربہٕ کٮ۪ن لوٗکن، خصوٗصاً قریشن، گوٚو یہِ سٮ۪ٹھاہ ناگوار۔ توپتہٕ آو کُس تام شخص، تٔمۍ کٔر راتھ کیُتھ اتھ گرجس منٛز ناپٲکی۔ بیٚیِس رٮ۪وایتس منٛز چھُ کہِ اتھ متصل آو نار زالنہٕ، نار ووت ہوا کہِ ذٔریعہٕ اتھ گرجس تام تہٕ یہِ گرج دوٚد سورُے۔ اتھ پٮ۪ٹھ دوٚد ابرہہ تہِ، تٔمِس گوٚنڈُن نار، تٔمِس کھوٚت سخت غصہٕ۔ سُہ آو بٔڑ لشکر ہٮ۪تھ، یتھ لشکرِ سۭتۍ ۂسۍ تہِ ٲسۍ شٲمِل، خانہ کعبہ منہدم کرنہٕ خٲطرٕ۔ ییٚلہِ سُہ بمقامِ مخمس ووت، تتہِ پٮ۪ٹھ سوٗزُن عبدالمطلبس، یُس تمہِ وقتہٕ رئیسِ مکہ اوس، پیغام کہِ بہٕ چھُس نہٕ جنگ کرنہِ آمُت، بلکہِ چھُس بہٕ صرف کعبہ کہِ منہدم کرنہٕ خٲطرٕ پکان۔ ہرگاہ کانٛہہ شخص تتھ اندر مےٚ مزاحمت کرِ، البتہ تس سۭتۍ کرٕ بہٕ ضروٗر جنگ۔ عبدالمطلبن سوٗزُس جواب، اتھ گرس تہِ چھُ کانٛہہ مٲلکھا، سُہ کرِ پانے امہِ گرٕچ حفاظت۔ توپتہٕ سوٗزُن بیٚیہِ عبدالمطلبس ملاقات کرنُک پیغام، زبٲنۍ تہِ سپُد امی قٕسمُک گفتگو۔ تٔمِس نِش واپس یِتھ نی عبدالمطلبن سٲری قریش، توپتہٕ کھٔتۍ تِم کوہن پان بچاونہٕ خٲطرٕ۔ امہِ لشکرِ ہٕنٛدِ شرٕ نِشہِ پان بچاونہٕ خٲطرٕ امہِ لشکرِ ہٕنٛدِ شرٕ نِشہِ۔ توپتہٕ آو ابرہہ فوج ہٮ۪تھ مکس کُن۔ ییٚلہِ تِم وٲتۍ وادی محسرس منٛز، یُس میدانِ مزدلفس نزدیٖک چھُ، سمندر کہِ طرفہٕ آے سبز تہٕ زرد جانور کینٛہہ، کوترن ہٕنٛدِ کھۄتہٕ لۄکٕٹۍ۔ تِمنٕے ٲسۍ پنجن تہٕ تونتن منٛز مُسُر پھلٮ۪ن تہٕ چنہٕ پھلٮ۪ن برابر کنہِ پھٔلۍ۔ تِمے ہیٚتِکھ ترٛاوٕنۍ اتھ لشکرِ پٮ۪ٹھ۔ خدایہِ سٕنٛدِ قۄدرت سۭتۍ اوس یِہوے کنہِ پھوٚل لگان یِمن گولٮ۪ن ہٕنٛدۍ پٲٹھۍ۔ ییٚسۍ لگان اوس، سُے اوس تٔتھی گلان تہٕ ہلاک سپدان۔ بعضے لوٗکھ ژٔلۍ، تِم تہِ گٔے بجو بجو بٮ۪ماریو سۭتۍ ہلاک تہٕ برباد۔ یہِ واقعہ چھُ سپُدمُت نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِ تولد سپدنہٕ برونٛٹھ 50 دۄہ۔ یہِ واقعہ چھُ سپُدمُت ماہِ محرم کِس ٲخیرس اندر۔ امہِ پتہٕ چھُ حضور صلی اللہ علیہ وسلم ربیع الاول کِس ابتداہس اندر تولد سپٕدمٕتۍ۔ بعضے رٲوی چھِ فرماوان، تمی شب سپٕدۍ تولد حضرت نبی کریم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ فرماوان، "الم تر کیف فعل ربک باصحاب الفیل"، کیٛاہ تۄہہِ چھُنا معلوم کہِ تُہنٛدۍ پروردگارن کیٛاہ معاملہٕ کوٚر ۂسۍ والٮ۪ن سۭتۍ؟ تُہۍ زٲنِوٕ کیُتھ قۄدرت وول چھُ تُہُنٛد پروردگار۔ الم یجعل کیدہم فی تضلیل، کیٛاہ تِہُنٛد تدبیٖر یُس کعبہ شریف کِس لوہرنس تہٕ منہدم کرنس متعلق اوس، سُہ کوٚر نا اللہ تعالیٰ ہن بیکار تہٕ غلط؟ وارسل علیہم طیرا ابابیل، بیٚیہِ سوٗزِن تِمن پٮ۪ٹھ جانور فوجو فوجو۔ ترمیہم بحجارۃ من سجیل، تِمے جانور ٲسۍ تراوان تِمن ۂسۍ والٮ۪ن پٮ۪ٹھ کنہِ پھٔلۍ، یِم دراصل پینہٕ آمٕتۍ ٲسۍ سیٚکہِ تہٕ میٚژِ۔ فجعلہم کعصف مأکول، پس کٔرۍ تِم اللہ تعالیٰ ہن ژاپنہٕ آمُت گاسہٕ ہی، یعنی تباہ و برباد۔ سورہ قریش چھُ مکی، ژور آیے کریمہ۔ بسم اللہ الرحمن الرحیم۔ لإیلاف قریش۔ اے مخاطب، تعجب کر قریشن ہٕنٛدِ مِلہٕ ژارُک تہٕ باہمی الفتُک۔ ایلافہم رحلۃ الشتاء والصیف، خصوصاً چھُ تِہُنٛد باہمی الفت ونٛدٕ کِس تہٕ رٮ۪تہٕ کالہٕ کِس سفرس اندر۔ ونٛدس اندر چھِ تِم سفر کران یمنس کُن، رٮ۪تہٕ کالس چھِ سفر کران شامس کُن۔ یِمن دۄن جاین چھِ یِم قریش تجارت کران۔ یِمن دۄشوٕنۍ مُلکن ہٕنٛدۍ لوٗکھ ٲسۍ یِمن سٮ۪ٹھاہ تعظیم و تکریم کران، کعبہ شریفٕکۍ ہمسایہِ تہٕ خٲدِم آسنہٕ مۄکھٕ۔ تِمن ییٚلہِ یہِ سورُے تعظیٖم و تکریٖم چھُ اَمی کعبہ شریٖف کہِ برکتہٕ، فَلْيَعْبُدُوا رَبَّ هَٰذَا الْبَيْتِ، پس کٔرِن تِم اَمہِ عظیٖم الشان گرٕ کِس مٲلکہٕ سٕنٛز عبادت، بت پرستی نِش روٗزِن دوٗر۔ الَّذِي أَطْعَمَهُم مِّن جُوعٍ وَآمَنَهُم مِّنْ خَوْفٍ، ییٚمۍ مٲلکن یِمن عطا کوٚر بۄچھِ وِزِ طعام، بیٚیہِ ییٚمۍ امن و امان دیُتنکھ خوفہٕ نِشہِ۔ مکس اندر اوس نہٕ غلہٕ پٲدٕ سپدان کینٛہہ تہِ۔ تمہِ مۄکھٕ ٲسۍ اتِکۍ لوٗکھ قریش ؤریس اندر تجارتہٕ خٲطرٕ دۄیہِ پھِرِ سفر کران۔ گرمی اندر ٲسۍ شامس کُن گژھان، سردی اندر یمنس کُن۔ تِمن مُلکن ہٕنٛدۍ لوٗکھ ٲسۍ یِمن اہلِ حرم بیٚیہِ خادمِ بیت اللہ آسنہٕ مۄکھٕ سٮ۪ٹھاہ تعظیٖم کران، یِہنٛدِ جان و مالٕچ حفاظت کران۔ وتہِ تہِ اوس نہٕ کُنہِ جایہِ یِہنٛدِس مالس کانٛہہ تعرُض کران۔ نفع تہِ اوس یِمن کٲفی حٲصِل سپدان۔ باقی وقتس ٲسۍ یِم قریش آرام و عیش سان زندگی بسر کران۔ یتھ سوٗرس منٛز چھُ امی واقعُک ذِکر۔ سورہ ماعون چھُ مکی، ستھ آیہِ کریمہٕ۔ بسم اللہ الرحمن الرحیم۔ أَرَأَيْتَ الَّذِي يُكَذِّبُ بِالدِّينِ۔ کیٛاہ تۄہہِ وُچھوٕ نہٕ سُہ شخص یُس جزا کِس دۄہس اَپُز زانان چھُ؟ ہرگاہ تُہۍ تٔمۍ سُنٛد حال بوزُن یژھان چھِو، تیٚلہِ بوٗزِو۔ فَذَٰلِكَ الَّذِي يَدُعُّ الْيَتِيمَ، سُہ گوٚو سُے شخص یُس یتیٖمس دکہٕ دِوان چھُ۔ وَلَا يَحُضُّ عَلَىٰ طَعَامِ الْمِسْكِينِ، بیٚیہِ چھُنہٕ مسکیٖنس طعام دِنُک ترغیب بیٚیِس تہِ کران، یعنی نہ پانہٕ مسکیٖنس کھیاوان، نہ چھُ بیٚیِس کھیاونُک ترغیب دِوان۔ ییٚلہِ بنٛدٕ سُنٛد حق ضایع کرُن یوٗت یچھ چھُ، تہٕ خدایہِ سُنٛد حق ضایع کرُن کوتاہ زیادٕ یچھ گژھِ آسُن ادا کرنہٕ خٲطرٕ۔ فَوَيْلٌ لِّلْمُصَلِّينَ الَّذِينَ هُمْ عَنْ صَلَاتِهِمْ سَاهُونَ۔ پس امہِ اندرٕ سپُد ثٲبت کہِ یِتھٮ۪ن نماز پرن ہٕنٛدِ خٲطرٕ چھُ بوٚڑ افسوس تہٕ خرٲبی، یِم پننہِ نمازِ نِش غٲفِل سپدان چھِ۔ دُنیٲوی کامٮ۪ن اندر مشغوٗل سپدِتھ چھُکھ نہٕ نماز پرٕنۍ یادٕے روزان۔ تِم چھِنہٕ زانان یہِ نماز پرُن کیٛاہ قصہٕ چھُ، امہِ نمازِ أنٛدرٕ کیٛاہ مقصوٗد چھُ۔ یہِ نماز چھےٚ پننِس مٲلکس تہٕ آغس برونٛٹھ کنہِ پنٕنۍ مطالبات پیش کرٕنۍ۔ یہِ نماز گژھِ نہایت اہتمام سان تہٕ وقتہٕ چہِ پابندی سان پرٕنۍ۔ یِم یِم وقت مولان مقرر کٔرمٕتۍ چھِ، تِمن وقتن پٮ۪ٹھ حٲضِر سپدِتھ بکمالِ خشوع و خضوع یہِ نماز ادا کرٕنۍ چھُ لٲزم۔ مگر یِم لوٗکھ یِہے نماز دُنیہکٮ۪ن کامٮ۪ن سۭتۍ مشغوٗل سپدِتھ، زٲنِتھ کٔرِتھ، وقت ضایع کٔرِتھ، ٲخرِ وقتس پٮ۪ٹھ دگہٕ دارِ وۄتھا بیٖٹھِ ہٕنٛدۍ پٲٹھۍ ادا چھِ کران، تِہنٛدِ خٲطرٕ چھُ بوٚڑ وٲل تہٕ افسوس۔ الذين هم يراءون، یِم لوٗکھ نمازِ ہٕنٛز کیٛاہ چھِ کتھٕے، سارے عملہٕ لوٗکن ہاونہٕ خٲطرٕ کران چھِ۔ ويمنعون الماعون، بیٚیہِ یِم مالس اندر خدایہِ سُنٛد حق ادا چھِنہٕ کران، یعنی زکوٰۃ چھِنہٕ دِوان۔ چوٗنٛکہِ اتھ اندر چھُنہٕ کُنہِ قٕسمہٕ اظہار، تمہِ مۄکھٕ چھِ یہِ لۄتہِ پٲٹھی کھٮ۪وان۔ بخلاف نماز، چوٗنٛکہِ تتھ اندر چھُ نموٗد و نمٲیش، تمہِ مۄکھٕ چھِ کُنہِ وقتہٕ پران، کُنہِ وقتہٕ چھِ ترک کران۔ بعضے مفسرو فرموو کہِ ماعون گٔے معموٗلی استعمٲلی چیٖز، تِم تہِ چھِنہٕ یِم اکھ أکِس عارضی پٲٹھۍ تہٕ پہہ پٲٹھۍ دِوان۔ سُہ گوٚو بُکہٕ ہیوٗ، رز ہِش، دیٖگچہِ ہیوٗ، پٔتلہٕ ہیوٗ، مکٕژ ہِش یا سٕژن تہٕ پنہٕ داو ہِش، یِمن ہٕنٛدِ اورٕ یور دِنُک دُنیاہس اندر پہہ پٲٹھۍ دِنُک عام رٮ۪واج چھُ۔ وۄنۍ یِمن لوٗکن ہٕنٛدِ بۄخلُک تہٕ خِستُک حال امہِ قٕسمُک آسہِ، تِہنٛدِ حقہٕ کیٛاہ فٲیدٕ چھُ ریاکٲری ہٕنٛزِ نمازِ ہُنٛد؟ سورہ کوثر چھُ مکی، ترٛےٚ آیہِ کریمہٕ۔ بسم اللہ الرحمن الرحیم۔ ییٚمہِ سورہ شریفُک شانِ نزول چھُ کہِ حضرت آن حضرت صلی اللہ علیہ وسلم، تِہُنٛد زیُٹھ فرزند حضرت قاسم ییٚلہِ ییٚمہِ عالمہٕ گٔے، مکہ کیو کٲفرو، خصوٗصاً عاص ابن وائلن دوٚپ، حضرت محمد سُنٛد نسل سپُد وۄنۍ منقطع۔ تِم سپٕدۍ نعوذ باللہ ابتر، یعنی بے نام و نشان۔ مطلب اوس تمیُک، تمہِ أنٛدرٕ کہِ وۄنۍ چھُ امہِ یِہنٛدِ دیٖنُک چرچہٕ کمسٕے کالس تام۔ اتی سپُد نٲزِل یہِ سورہ شریف یِمنٕے کٲفرن ہٕنٛدِ تردیٖد خٲطرٕ۔ انا اعطیناک الکوثر، بتحقیق اسہِ حض کوٚر تۄہہِ عطا یا رسول اللہ صلی اللہ علیہ وسلم خیر کثیر، یعنی سٮ۪ٹھاہ خٲر، دُنیہُک خٲر تہِ، یعنی دیٖنُک باقی روزُن، اسلامُک سٮ۪ٹھاہ ترقی لبٕنۍ، بیٚیہِ ٲخرتُک خٲر تہِ، یعنی قربٕکۍ تھٔدۍ مرتبہٕ تہٕ تھٔدۍ درجہٕ۔ ہرگاہ اکھ فرزند تُہُنٛد ییٚمہِ عالمہٕ گوٚو، یتھ پٮ۪ٹھ تُہنٛدۍ دُشمن خۄش چھِ سپٕدمٕتۍ، مگر تُہۍ مہٕ سپدِو تمہِ سۭتۍ غمگیٖن تہٕ ناخۄش، کیازِ اسہِ کوٚر تۄہہِ تمہِ کھۄتہٕ بہتر فضل تہٕ نعمت عطا، یتھ نہٕ نہایتھٕے چھُ کُنہِ۔ بیٚیہِ کوٚر اسہِ عطا تۄہہِ حوضِ کوثر، ٲخرتس اندر اکھ تلاوہ اکھ، یتھ متعلق حدیث شریف چھُ متفق علیہ، فرموو حضرت رسول کریم صلی اللہ علیہ وسلم، حوضی مسیرۃ شہر، میون حوض چھُ اکہِ رٮ۪تہٕ کِس مسافتس برابر۔ زوایاہ سوا، تمہِ کی اند تہٕ کنارٕ چھِ برابر پرٛٮ۪تھ طرفہٕ۔ ماؤہ ابیض من اللبن، وریحہ اطیب من المسک، وقیزانہ کنجوم السما۔ آب تمیُک چھُ دۄدٕ کھۄتہٕ زیادٕ سفید، نافہٕ کھۄتہٕ یٔژ خوشبو۔ تمِکۍ لوٹہٕ چھِ تیٖتۍ، ییٖتۍ آسمانٕکۍ ستارٕ۔ من یشرب منہا فلا یظمأ ابدا۔ یُس سا کانٛہہ تمیُک آب چیٚیہِ، تس لگہِ نہٕ زانٛہہ تہِ تریش۔ فصل لربک وانحر۔ پس یِمن نعمتن ہٕنٛدِس شُکرس اندر پٔرِو تُہۍ نماز محض پننِس پروردگار سٕنٛدِ خٲطرٕ، کیازِ بجن نعمتن ہٕنٛدِس شُکرس اندر گژھِ بٔڑ عبادت ادا کرٕنۍ۔ سۄ بٔڑ عبادت گٔیہِ نماز۔ تکمیٖلِ شُکرٕ خٲطرٕ گژھِ اتھ بدل بدنی عبادتس، تکمیٖلِ شُکرٕ خٲطرٕ گژھِ اتھ بدنی عبادتس، یعنی نمازِ سۭتۍ مٲلی عبادت تہِ ادا کرٕنۍ، سُہ گوٚو قربان، قربان کرُن۔ ان شانئک هو الابتر، پٔزۍ پٲٹھۍ تُہُنٛد دُشمن چھُ ابتر، لٔٹۍ ژوٚٹ، یعنی بے نام و نشان۔ کیازِ تِم چھِ معبوٗدِ برحقس ورٲے بیٚین چیٖزن ہٕنٛز عبادت تہٕ پرستش کران، بیٚیہِ چھِ تس ورٲے بیٚین مخلوٗقن ہٕنٛدٮ۪ن ناون پٮ۪ٹھ تِہُنٛد قرب تہٕ نزدیٖکی حٲصِل کرنہٕ خٲطرٕ ذبح تہٕ قربان وغیرہ کران۔ سورہ کافرون چھُ مکی، شےٚ آیہِ کریمہ۔ بسم اللہ الرحمن الرحیم۔ سببِ نزول چھُ ییٚمہِ سورہ شریفُک کہِ اَکہِ دۄہ آیہِ کینٛہہ اشخاص کٲفرن ہٕنٛدۍ زِٹھۍ نبی کریمس نِش صلی اللہ علیہ وسلم۔ تِموٕے کوٚر عرض، چھُنا صلاح تُہۍ کٔرِو سانٮ۪ن معبوٗدن ہٕنٛز عبادت، أسۍ تہِ کرو تُہنٛدِس معبوٗد سٕنٛز عبادت، أسۍ تہٕ تُہۍ کرو مشترکہٕ دیٖن قٲیِم۔ اتھ منٛز یُس رُت تہٕ جان طریٖقہٕ آسہِ، تمیُک فٲیدٕ واتہِ تۄہہِ تہِ تہٕ اسہِ تہِ۔ أتھۍ موقعس پٮ۪ٹھ سپُد یہِ سورہ شریف نٲزِل۔ قل یا ایھا الکافرون لا اعبد ما تعبدون۔ فرمٲیِکھ تُہۍ یا رسول اللہ صلی اللہ علیہ وسلم، اے کٲفرو، میون تہٕ تُہُنٛد طریٖقہٕ ہیٚکہِ نہٕ کُنُے سپدِتھ۔ بہٕ چھُس نہٕ عبادت کران تُہنٛدٮ۪ن معبوٗدن ہٕنٛز وٕنکٮ۪نس۔ ولا انتم عابدون ما اعبد، نہ چھِو تُہۍ عبادت کران میٲنِس معبوٗدٕ سٕنٛز۔ ولا انا عابد ما عبدتم ولا انتم عابدون ما اعبد، نہ ہیٚکہِ یہِ آیندٕ زانٛہہ بٔنِتھ کہِ بہٕ کیٛاہ کرٕ عبادت تُہنٛدٮ۪ن معبوٗدن ہٕنٛز، نہ ہیٚکہِ یہِ بٔنِتھ کہِ تُہۍ کیٛاہ کٔرِو عبادت میٲنِس معبوٗدٕ سٕنٛز۔ یعنی بہٕ ہیٚکہٕ نہٕ موحد ٲسِتھ خدایس شرک أنِتھ زانٛہہ، نہ ہیٚکِو تُہۍ مشرک ٲسِتھ موحد بٔنِتھ زانٛہہ۔ لکم دینکم ولی دین، تۄہہِ تہِ پنُن دیٖن، مےٚ تہِ پنُن دیٖن، تۄہہِ تہِ پنُن بدلہٕ تہٕ عوض، مےٚ تہِ پنُن بدلہٕ تہٕ عوض۔ سورہ نصر چھُ مدنی، ترٛےٚ آیہِ کریمہ۔ بسم اللہ الرحمن الرحیم۔ اذا جاء نصر اللہ والفتح۔ ییٚلہِ خداے سُنٛد مدد تہٕ فتح۔ فتح مکہ پننیو آثارو تہٕ نتائجو سان تۄہہِ ووت تہٕ حٲصِل سپُد۔ تمِکۍ آثار یِم تتھ پٮ۪ٹھ مترتب سپدٕوٕنۍ چھِ، تِم گٔے: ورأيت الناس يدخلون في دين الله أفواجا۔ بیٚیہِ ییٚلہِ وٕچھوکھ تۄہہِ خداے سٕنٛدِس دیٖنس، یعنی اسلامس اندر لوٗکھ دٲخل سپدان فوجو فوجو، تمہِ ساتہٕ زٲنِو تُہۍ کہِ دُنیاہس منٛز روزنُک مقصوٗد سپُد حٲصِل۔ بیٚیہِ یُس تُہنٛدِ پیغمبر بناونہٕ أنٛدرٕ تکمیٖلِ دیٖن مقصوٗد اوس، تہِ سپُد مُکمل۔ وۄنۍ چھُ سفرِ آخرت قریب، لہذا کٔرِو تُہۍ تمِچ تیٲری۔ فسبح بحمد ربك واستغفره، پس ٲسِوُن تُہۍ پنُن پروردگار منزہ تہٕ پاک زانان، بیٚیہِ ٲسِو تس حمد دپان، بیٚیہِ ٲسِو تس مغفرت منگان پننہِ خٲطرٕ، بیٚیہِ پننٮ۪ن اُمتین ہٕنٛدِ خٲطرٕ۔ إنه كان توابا، بے شک سُہ چھُ سٮ۪ٹھاہ توبہٕ قبوٗل کرون۔ سورة اللہب چھُ مکی، پانٛژھ آیہِ کریٖمہٕ۔ بسم اللہ الرحمن الرحیم۔ ییٚمہِ سورہ شریفُک شانِ نزول چھُ کہِ ییٚلہِ نبی کریم صلی اللہ علیہ وسلمن پٮ۪ٹھ یہِ آیہِ کریٖمہٕ نٲزِل سپُد، وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ، پنٕنۍ نکھٕ ٲشناوَن کٔرِو بیٖم۔ تِم کھٔتۍ کوہِ صفاہَس پٮ۪ٹھ، توپتہٕ دِتُکھ سارنٕے قبیٖلن والٮ۪ن آلو۔ سٲری ییٚلہِ جمع سپٕدۍ، تِمن دِتُکھ اسلامس کُن دِژہکھ دعوت۔ ابو لہب، یُس تِہُنٛد پیٚتٕر اوس، مگر بدترین دشمن تہِ اوس، سُہ لوٚگ وننہِ، تبا لك لسائر اليوم ألهذا جمعتنا، یعنی برباد گژھ ژٕ، کیٛاہ اَمی خٲطرٕ سوٚمبرٲوۍ ژےٚ أسۍ؟ اتی سپُد یہِ سورہ شریف نٲزِل۔ اَمہِ ووہُک جواب دیُتُس پانہٕ اللہ تعالیٰ ہن۔ أمِس ابو لہبس ٲس زنانہٕ اُمہِ جمیٖل، تس تہِ اوس سخت حسد تہٕ عداوت حضرت رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ چنانچہ سۄ ٲس کٔنٛڈۍ کُلۍ جنگلہٕ منٛزٕ ژٔٹِتھ انان، تِمے ٲس تِمن وتن وہراوان، یِمو وتو نبی کریم صلی اللہ علیہ وسلمن پکُن اوس آسان۔ تِمنٕے کٔنٛڈۍ موٗرٮ۪ن ہُنٛد بور ٲس سۄ کمرس پٮ۪ٹھ تُلِتھ انان۔ تمی آو تس وننہٕ حمالة الحطب۔ دۄشوٕنی متعلق چھُ اللہ تعالیٰ فرماوان، تبت یدا ابی لہب و تب۔ ابو لہبس پیٚیِن پانس دۄشوے اتھٕ ؤسِتھ، پانہٕ گٔژھِن سُہ برباد تہٕ تباہ۔ چنانچہ یہِ بد دعا پُنیوو تس پانس۔ جنگِ بدرٕ پتہٕ ستہِ دۄہۍ درٛاو تس اکھ پھپھرا اکھ، تو پتہٕ درٛاو گرٕ منٛز نٮ۪بر، یُتھ نہٕ بیٚیہِ کٲنٛسہِ گرس منٛز امیُک اثر ترِ۔ تٔتھۍ حالس منٛز موٗد۔ ترٛٮ۪ن دۄہن تام آس نہٕ نکھٕ تل کانٛہہ۔ ترٛیٚیہِ دۄہۍ أنِکھ حبشی مٔزوٗر، تِموٕے دیُتُس ہمہٕ تُلٮ۪و سۭتۍ دکہٕ دکہٕ تہٕ ترٛووُکھ أکِس کھۄڈس اندر، پٮ۪ٹھٕ ترٛاوِہس کنہِ تہٕ سٮ۪کھ۔ ما أغنى عنه ماله وما كسب، کانٛہہ فٲیدٕ دیُت نہٕ تس مالن تہنٛدۍ، نہ تٔمۍ مالن یُس سوٚمبرمُت اوسُن، نہ تٔمۍ مالن یُس کمومُت اوسُن۔ کُنہِ قٕسمٕکۍ مالن ہیوٚک نہٕ سُہ بچٲوِتھ ہلاکت نِش۔ یہِ گوٚو أمۍ سُنٛد حال دُنیاہس اندر۔ ٲخرتس اندر آسہِ أمۍ سُنٛد حال کہِ سيصلى نارا ذات لهب وامرأته حمالة الحطب۔ سُہ واتہِ عنقریب أکِس ریہہ ترٛاوٕنِس نارس اندر، اکھ پانہٕ بیٚیہِ تٕہنٛز آشِنۍ، یۄس کٔنٛڈۍ دار زیُن تہٕ موٗرِ کمرس پٮ۪ٹھ تُلِتھ انان ٲس۔ في جيدها حبل من مسد، تٔمۍ سٕنٛدِ گردنہِ منٛز چھےٚ خٔزٕر دٮ۪لن ہٕنٛز وُٹھمٕژ رز۔ أمۍ سٕنٛدِ زنانہِ ٲس قیٖمتی اکھ مۄختہٕ مالا ۂٹِس تل، دپان ٲس سۄ، یِہے مۄختہٕ مال کرن بہٕ خرٕچ محمد سٕنٛدِس مخالفتس اندر۔ جہنمس اندر تہِ آسہِ تس نارو رز ۂٹِس گٔنٛڈِتھ۔ سورہ اخلاص چھُ مکی، ژور آیہِ کریٖمہٕ۔ بسم اللہ الرحمن الرحیم۔ اکہِ پھِرِ پرُژھ مشرکو نبی کریم صلی اللہ علیہ وسلمن کہِ خداے سُنٛد نسب کیٛاہ چھُ، تسٕنٛدۍ صفت کم چھِ۔ تٔتھۍ پٮ۪ٹھ سپُد یہِ سورہ شریف نٲزِل۔ قل هو الله احد، تُہۍ فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم یِمن لوٗکن کہِ اللہ تعالیٰ چھُ کُنُے، ذاتہٕ کِنۍ تہِ، صفتو کِنۍ تہِ۔ نہ چھُ ذاتس منٛز کانٛہہ شریٖک، نہ صفتن منٛز کانٛہہ شریٖک۔ تہنٛدِ ذاتُک کمال چھُ کہِ سُہ چھُ واجب الوجود۔ تہنٛدۍ صفت چھِ کہِ سُہ چھُ علیم تہِ، قدیر تہِ، قدیم تہِ، محیط تہِ۔ اللہ الصمد، اللہ تعالیٰ چھُ تیُتھ بے نیاز کہِ سُہ چھُنہٕ کٲنٛسہِ کُن محتاج۔ یِم تس ورٲے چھِ، تِم چھِ تٔسۍ کُن محتاج پرٛٮ۪تھ چیٖزس اندر۔ لم یلد ولم یولد، نہ زاس کانٛہہ، نہ زاو کٲنٛسہِ۔ ولم یکن لہ کفوا احد، بیٚیہِ چھُنہٕ تس ہیوٗ کانٛہہ اکھاہ۔ توحید کٮ۪ن منکرن چھِ واریاہ قٕسم۔ بعضے گٔے تِم، یِم خدایہِ سٕنٛدِس وجوٗدسٕے منکر چھِ۔ بعضے گٔے یِم تسٕنٛدِس واجب الوجود آسنس منکر چھِ۔ بعضے گٔے تِم، یِم تہنٛدٮ۪ن کمالہٕ کٮ۪ن صفتن منکر چھِ۔ بعضے گٔے یِم تس عبادتس اندر شریٖک ٹھہراوان چھِ۔ اتھ کوٚر رد اللہ تعالیٰ ہن اللہ احد وننہٕ سۭتۍ۔ بعضے گٔے تِم، یِم مشرک فی الاستعانہ چھِ، یعنی یِم تس ورٲے چھِ بیٚین نِش یٲری تہٕ مدد ژھانڈان۔ بیٚیہِ تِمنٕے پنٕنۍ حاجت منگان۔ تِمن چھُ رد اللہ الصمد سۭتۍ۔ یعنی حاجت گژھِ تٔسۍ نِش ژھانڈُن، یُس نہٕ پانہٕ کٲنٛسہِ کُن محتاج آسہِ۔ سُہ چھُنہٕ کانٛہہ تہِ تس ذاتِ پاکس ورٲے۔ تس ورٲے یِم چھِ تہٕ تِم سٲری چھِ تٔسۍ کُن محتاج۔ سٲری چھِ تٔسۍ برونٛٹھ کنہِ پنٕنۍ پستی تہٕ عٲجزی نٔنراوان۔ چنانچہ اللہ تعالیٰ فرماوان، یا ایھا الناس انتم الفقراء الی اللہ واللہ ھو الغنی الحمید۔ یعنی اے لوٗکو، تُہۍ سٲری چھِو محتاج اللہ تعالیٰ ہس کُن، پرٛٮ۪تھ وقتہٕ تہٕ پرٛٮ۪تھ حالس اندر۔ اللہ تعالیٰ چھُ بے نیاز، حاجت آسنہٕ نِش منزہ تہٕ پاک، حمد دپنہٕ آمُت، تعریف کرنہٕ آمُت۔ حضرت سید المرسلین صلی اللہ علیہ وسلم، تِم ٲسۍ دعا کران، اللہم انی ضعیف فقونی، و انی مریض فاشفنی، و انی ذلیل فاعزنی، و انی فقیر فارزقنی۔ یعنی، یا اللہ، بہٕ چھُس کمزور تہٕ ناتوان، ژٕ کرُم قوت تہٕ طاقت عطا۔ بہٕ چھُس بیمار، ژٕ کرُم شفا عطا۔ بہٕ چھُس ذلیل، ژٕ کرُم عزت عطا۔ بہٕ چھُس محتاج، ژٕ کرُم حاجت روا۔ بہٕ چھُس نادار تہٕ فقیر، ژٕ کرُم رزق عطا۔ بیاکھ جماعت یِم تس کورِ تہٕ نیٚچوۍ لاگان چھِ، تِمن چھُ رد لم یلد سۭتۍ۔ یِم لوٗکھ بعضے بشرن تہٕ جِنن پنٕنۍ معبوٗد چھِ زانان، تِمن آو رد کرنہٕ ولم یولد سۭتۍ، کیازِ تِم سٲری چھِ مولوٗد، یعنی زامٕتۍ۔ بیاکھ گوٚو معبوٗدِ برحق، سُہ چھُنہٕ کٲنٛسہِ تہِ زامُت۔ بعضے لوٗکن ہُنٛد اعتقاد چھُ کہِ تس برابر چھُ بیٚیہِ تہِ کانٛہہ۔ چنانچہ مجوٗسن ہُنٛد اعتقاد چھُ خدا چھِ زٕ، اکھ گوٚو یزدان، بیاکھ گوٚو اہرمن۔ أکِس اَتھِ چھُ خیر تہٕ بیٚیِس اَتھِ چھُ شر۔ یِم دۄشوے چھِ اکھ أکۍ سٕنٛدۍ ہِتھ تہٕ ہمسر۔ اتھ کوٚر اللہ تعالیٰ ہن رد ولم یکن لہ کفوا احد سۭتۍ۔ یعنی تس ہیوٗ چھُنہٕ کانٛہہ تہِ، نہ چھُ سُہ کٲنٛسہِ ہیوٗ۔ غرض چھُ کہِ نہ زاو تس کانٛہہ، نہ زاو سُہ کٲنٛسہِ، نہ چھُ کانٛہہ تس ہیوٗ، نہ چھُ سُہ کٲنٛسہِ ہیوٗ۔ سورہ فلق چھُ مدنی، پانٛژھ آیہِ کریمہٕ۔ بسم اللہ الرحمن الرحیم۔ یہِ سورہ شریف بیٚیہِ سورۃ الناس، یِمن دۄشوٕنۍ سورہ شریفن ہُنٛد شانِ نزول چھُ کہِ لبید ابن اعصم اوس اکھ ساحرہ مدینہ شریفس منٛز، تس آسہٕ کورِ تہِ سحر کرونہِ۔ تٔمی لبید ابن اعصمن تہٕ تہنٛزو کوریو کوٚر سحر تہٕ جود نبی کریمس صلی اللہ علیہ وسلم، ییٚمہِ کہِ اثرٕ سۭتۍ تِمن سخت تکلیف اوس۔ امہِ اندرٕ اوس اللہ تعالیٰ ہس نٔنراوُن کہِ نبی کریم صلی اللہ علیہ وسلم ہرگز ساحر چھِنہٕ۔ ہرگاہ تِم ساحر آسہٕ ہن، یِتھ پٲٹھۍ دشمن تِمن ونان ٲسۍ، تیٚلہِ کرِ ہے نہٕ کٲنٛسہِ ہُنٛد سحر تِمن پٮ۪ٹھ اثر۔ کیازِ یہِ کتھ ٲس تِمن سارنٕے نِش مسلم کہِ ساحرس پٮ۪ٹھ چھُنہٕ بیٚیِس ساحر سُنٛد سحر اثر کران۔ توپتہٕ کوٚر دعا نبی کریمن صلی اللہ علیہ وسلم یہِ سحرُک اثر دوٗر گژھنہٕ خٲطرٕ۔ موٚنگُکھ دعا، اللہ تعالیٰ ہن کٔر نٲزِل یِم زٕ سورہ شریٖفہٕ۔ بیٚیہِ کوٚرنکھ اطلاع کہِ فلٲنۍ شخصن چھُ فلٲنۍ جایہِ فلٲنۍ چیٖزس اندر تۄہہِ پٮ۪ٹھ سحر کوٚرمُت۔ چنانچہ تِمو سوٗز حضرت علی مرتضیٰ کرم اللہ وجہہ تتھ جایہِ۔ تتہِ اوٚنُکھ اکہِ کیٖرِ منٛزٕ کٔڑِتھ اکھ کنگوا۔ تٔتھۍ ٲسۍ موے آمٕتۍ بند کرنہٕ۔ سُے ییٚلہِ ووت در خدمت حضرت نبی کریم صلی اللہ علیہ وسلم، تِمو ہیٚتۍ یِمن دۄشوٕنۍ سورہ شریٖفن ہٕنٛدۍ آیاتِ کریمہٕ پرٕنۍ۔ اکھ اکھ آیہ کریمہ ٲسۍ پران تہٕ اکھ اکھ گنڈ اوس مُژرنہٕ یِوان۔ چنانچہ امہِ پتہٕ سپٕدۍ نبی کریم صلی اللہ علیہ وسلم تمہِ تکلیف نِش آزاد۔ قل اعوذ برب الفلق من شر ما خلق۔ تُہۍ ٲسِو یا رسول اللہ صلی اللہ علیہ وسلم پانہٕ تہِ پننہِ خٲطرٕ پران، بیٚیہِ تہِ ٲسِوکھ ہیٚچھناوان یہِ پرُن کہِ پناہ چھُس منگان صبحٕکِس مٲلکس سارنٕے مخلوقاتن ہٕنٛدِ شرٕ نِش۔ ومن شر غاسق اذا وقب، بیٚیہِ چھُس خصوصاً پناہ منگان رٲژ ہٕنٛزِ تٲریٖکی نِش، ییٚلہِ سۄ وہراونہٕ یِیہِ۔ رٲژ اندر چھُ شرن ہُنٛد احتمال ظٲہرٕے۔ ومن شر النفاثات فی العقد، بیٚیہِ چھُس خصوصاً پناہ منگان تِمن زنانن نِش، یِم پنڈ گنڈن پٮ۪ٹھ پھۄکھ دِوان چھِ، یعنی سحر کرونٮ۪ن زنانن نِش۔ مُراد چھےٚ تِمو أنٛدرٕ لبید ابن اعصم سٕنٛز کورِ یا عام سٲحر زنانہٕ۔ ومن شر حاسد اذا حسد، بیٚیہِ پرٛٮ۪تھ حسد کرونہِ سٕنٛدِ شرٕ نِش، ییٚلہِ سُہ حسد کرِ۔ سورہ ناس چھُ مدنی، شایع کریمہ۔ بسم اللہ الرحمن الرحیم۔ قل اعوذ برب الناس۔ تُہۍ ٲسِو یا رسول اللہ صلی اللہ علیہ وسلم پانہٕ تہِ پران، بیٚیہِ ٲسِوکھ لوٗکھ تہِ ہیٚچھناوان پرُن کہِ بہٕ چھُس پناہ منگان لوٗکن ہٕنٛدِس خدایس، ملک الناس، لوٗکن ہٕنٛدِس پادشاہس، الہ الناس، لوٗکن ہٕنٛدِس معبوٗدِ برحقس، من شر الوسواس، وسوسہٕ ترٛاوٕنِس شیطان سٕنٛدِ شرٕ نِش، الخناس، یُس یادِ خدا کرنہٕ وِزِ پتھ چھُ ژلان، الذی یوسوس فی صدور الناس، یُس شیطان اکثر لوٗکن ہٕنٛدٮ۪ن دِلن اندر چھُ وسوسہٕ ترٛاوان۔ من الجنۃ والناس، ادٕ سُہ وسوسہٕ ترٛاون وول جِن ٲسۍتن یا انسان۔ قرآن مجیدُک ابتدا چھُ حرفِ با سۭتۍ، انتہا چھُ حرفِ سین سۭتۍ، یعنی بسم اللہُک بے تہٕ والناسُک سین۔ اتھ چھُ بنان لفظ بس۔ بس چھُ عربی لفظ، لغت چٮ۪ن کتابن اندر چھُ امیُک معنی فحسب، یعنی یُتُے۔ امہِ اندر چھُ اشارٕ کہِ یہِ کینٛژھا یِمن دۄن حرفن منٛز چھُ، تہِ چھُ کٲفی لوٗکن ہٕنٛدِ خٲطرٕ۔ بیٛاکھ اکھ لطیفہ چھُ یتھ سوٗرس منٛز، تمہِ اندرٕ چھُ ظٲہِر سپدان قرآن مجیدُک حسنِ آغاز و انجام۔ سُہ گوٚو یہِ زِ امہِ سورہ شریفٕکۍ مضامین تہٕ سورہ فاتحٕکۍ مضامین چھِ پانہٕ وٲنۍ متقارب، یعنی اکھ أکِس سۭتۍ رلان۔ چنانچہ رب الناس منٲسب چھُ رب العالمین، ملک الناسس منٲسب چھُ مالک یوم الدین، الہ الناسس سۭتۍ چھُ منٲسب ایاک نعبد، اعوذس چھُ مناسبت ایاک نستعینس سۭتۍ۔ الوسواس الخناس چھِ مناسبت اہدناس سۭتۍ۔ صدق اللہ مولانا العظیم وصدق رسولہ النبی الکریم ونحن علی ذلک من الشاہدین والشاکرین والحمد للہ رب العالمین۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. اللهم نور قلوبنا بالقرآن وزين أخلاقنا بالقرآن وأدخلنا في الجنة بالقرآن. وصلى الله على خير خلقه محمد مظهر لطفه ونور عرشه، سيدنا ونبينا محمد وآله وصحبه أجمعين. اللهم آنس وحشتي في قبري. اللهم ارحمني بالقرآن العظيم واجعله لي إماما ونورا وهدى ورحمة. اللهم ذكرني منه ما نسيت وعلمني منه ما جهلت وارزقني تلاوته آناء الليل وآناء النهار واجعله لي حجة يا رب العالمين ويا أرحم الراحمين. یا اللہ، مےٚ کر تہٕ قبرِ ہٕنٛز تنہٲیی تہٕ کھوژُن سہل تہٕ آسان۔ خدایا، مےٚ ول تہٕ امہِ قرآنِ مجیٖد کہِ رحمت تہٕ برکت سۭتۍ۔ بیٚیہِ بناو تہٕ یہِ میانہِ باپتھ وتہٕ ہاوُکھ تہٕ گاش۔ یا اللہ، یہِ امہِ منٛزٕ مےٚ مٔشِتھ گوٚو، سُہ پاوتم یاد۔ بیٚیہِ دِتم تمِچ پٲرۍ زان، ییٚمہِ نِش بہٕ بے خبر چھُس۔ خدایا، مےٚ دِ تہٕ راتس تہٕ دۄہس یہِ پرنُک توفیٖق۔ پروردگارا، یہِ بناو تہٕ میانہِ نجاتُک پروانہٕ۔ آمین یا رب العالمین۔